اللہ تعالیٰ کٔرِن صاحبِ نظر سُنٛد نظر قبوٗل۔ آمین۔ سون یہِ اجتماع، سون یہِ جمع گژھُن، سون یہِ سَمُن، سٲنۍ یہِ عزادٲری تہٕ عبادت تہِ کٔرِن قبوٗل۔ آمین۔ تہٕ ٲخرتس منٛز دِیِن اَمیُک بہتریٖن جزا۔ آمین۔ اللہ تعالیٰ روٗزِن سانہِ اَمہِ عملہِ نِش رٲضی تہٕ خۄشنوٗد۔ آمین۔ اَمہِ عملہِ ہٕنٛدۍ برکت کٔرۍتن سٲنۍ تمام دینی تہٕ دُنیٲوی مُشکلات آسان۔ خصوٗصاً موردِ نظر بیمارن دِیِن شفا۔ آمین۔ ملتمس بیمارن دِیِن شفا۔ آمین۔ کینٛژو چھُ التماس دعا، بیمار چھُ، مریض چھُ۔ اللہ تعالیٰ کٔرِن تمامن شفائے کامل عاجل عطا۔ آمین۔ یتھ مجلس منٛز کانٛہہ بیمار آسہِ، بیمار دار آسہِ، ماستُر آسہِ، اللہ تعالیٰ کٔرِن یِمن سارنٕے شفائے کامل عاجل عطا۔ آمین۔ بے روزگار مومن جوانن کٔرِن باعزت روزگار عطا۔ آمین۔ قرض دارن کٔرِن قرض ادا کرنٕکۍ اسباب مہیا۔ آمین۔ بے اولاد مومنن کٔرِن اولاد صالح عطا۔ آمین۔ بارانِ رحمت کٔرِن عطا۔ آمین۔ آیت اللہ العظمیٰ سید علی خامنہ ای، سید علی سیستانی سُنٛد سایہِ تھٲوِنَس پٮ۪ٹھ مستدام۔ آمین۔ یِمن کٔرِن طولِ عمر عطا۔ آمین۔ حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِس ظہوٗرس منٛز کٔرِن تعجیل۔ آمین۔ اَسہِ کٔرِن تٔمۍ سٕنٛدٮ۪ن آمادن تہٕ انصارن سۭتۍ محشوٗر۔ آمین۔ ییٚتہِ محمد و آلِ محمد صلوات۔ اللهم صل على محمد وآل محمد۔ زندگی ہٕنٛدٮ۪ن مُشکِلاتن تہٕ سختین ہُنٛد اکھ حل چھُ یہِ زِ اِنسان کرِ پنُن پان حوالہٕ خۄدایس۔ ییٚمہِ ساتہٕ اللہ تعالیٰ سٕے پٮ۪ٹھ توکُل کوٚر، تٔمۍ سٕے پٮ۪ٹھ اُمید تھٲو، تٔمۍ سٕے دوٚپُن، "مےٚ ہاو وَتھ"، أمِس چھِ زندگی ہٕنٛز مُشکِلات پانے آسان۔ اللہ تعالیٰ دَپان، اگرے اجر چھُ ضوٚرَتھ، اگرے خوفہٕ نِش امانس منٛز چھُ روزُن، اگرے غمگیٖنی نِش نجات چھُ ضوٚرَتھ، گوٚو خۄدایس برٛونٛہہ کَنہِ۔ گوٚو وۄنۍ محسن، مگر یہِ آسہِ بہتر عمل تہِ کران۔ فَلَهُ أَجْرُهُ عِنْدَ رَبِّهِ۔ أمۍ سُنٛد اجر چھُ أمۍ سٕنٛدِس رۄبَس نِش۔ تَتھ نتیٖجہٕ چھُ یہِ نیران، لا خوف علیہم ولا هم یحزنون۔ نہ چھُ یِمن خوف، نہ چھُ یِمن غمگیٖنی۔ کانٛہہ حُزن و اندوہ چھُنہٕ۔ بس اللہ تعالیٰ دَپان اَکُے شرط۔ اگرے اجر خۄدایَس نِش چھُے ضوٚرَتھ، اگرے خوف تہٕ حُزنہٕ نِش محفوٗظ چھُ یَژھان روزُن، اَکُے چیٖز کَرُن۔ من أسلم وجهه لله۔ ییٚمۍ پَنُن پان جھُکوو کٔمِس برٛونٛہہ کَنہِ؟ خۄدایَس۔ اللہ تعالیٰ دَپان یَتھ آیتَس منٛز وجهه۔ وجہ چھِ وَنان کَتھ؟ عربی پٲٹھۍ بُتھِس، چہرَس۔ یہِ چہرٕ جھُکاوُن کیٛاہ گوٚو؟ بُتھ چھا جھُکاوُن کِنہٕ بیٚیہِ تہِ کینٛہہ جھُکاوُن؟ صحیح۔ دراصل یہِ چہرٕ یُس چھُنا وجہ، یہِ چھُ ظٲہِر تہٕ یہِ چھُ اکھ نُمٲیِندٕ بٲطنُک۔ چہرٕ سۭتی چھُنا اِنسان سُنٛد وجوٗد تَران۔ مثلاً کانٛہہ چھُ وٕچھان کٲنٛسہِ ہُنٛد فوٹو، فوٹوَس منٛز کیٛاہ چھُ وٕچھان؟ بُتھ تٔمۍ سُنٛد، دَپان مےٚ وُچھ سُہ، کُس وُچھ؟ نفر۔ أمۍ چھُ آسان پٔزۍ پٲٹھۍ نفر وُچھمُت؟ أمۍ کیٛاہ آسان وُچھمُت؟ خانٛدر وِزِ چھِنہ زیادٕ کران۔ لڑکی چھِ ہاوان کیٛاہ؟ لڑکہٕ سُنٛد فوٹو یا لڑکس چھِ ہاوان لڑکی ہُنٛد فوٹو۔ دَپان چھُس وُچھتَے، یہِ چھُ دَپان مےٚ وُچھ۔ یِہوٚے گوٚو وُچھُن۔ یہِ کیٛاہ چھُ دراصل؟ یہِ چھُ ظٲہری چہرٕ وُچھُن۔ مگر چہرٕ وُچھِتھ چھِ دَپان مےٚ وُچھ۔ بس یہِ چہرٕ کیٛاہ چھُ؟ فوٹو وُچھُن کیٛاہ چھُ؟ یہِ چھُ شخص وُچھنَس برابر۔ یہِ چھُ وجوٗدَس وُچھنَس برابر۔ اللہ تعالیٰ تہِ یِمے الفاظ استعمال کران، دَپان، بَلَىٰ مَنْ أَسْلَمَ وَجْهَهُ، یُس پَنُن چہرٕ جھُکایہِ۔ چہرٕ مطلب چھُنہٕ فقط بُتھُے یوت جھُکاوُن، ٹٮ۪کھے یوت ترٛاوُن زٔمیٖنَس پٮ۪ٹھ۔ چہرٕ جھُکاوُن مطلب گوٚو پوٗرٕ وجوٗد اِنسان سُنٛد گژھِ اللہ تعالیٰ ہَس برٛونٛہہ کَنہِ سر تسلیٖمِ خم گژھُن۔ پوٗرٕ وجوٗد۔ اللہ تعالیٰ ہَس برٛونٛہہ کَنہِ صوٗرت تسلیٖم کَرُن، سر تسلیٖم خم گژھُن، پوٗرٕ وجوٗد اللہ تعالیٰ ہَس برٛونٛہہ کَنہِ جھُکاوُن۔ مگر اللہ تعالیٰ ہَس برٛونٛہہ کَنہِ اَسہِ وجوٗد چھُ جھُکاوُن۔ یہِ وجوٗد کیٛاہ چیٖز گژھِ آسُن؟ اکھ اِنسان چھُ تیٚلہِ مومِن، اکھ اِنسان چھُ تیٚلہِ مُسلمان، ییٚلہِ سر تسلیٖم خم۔ یہِ چھُ تیٚلہِ مومِن، ییٚلہِ تَمہِ کھۄتہٕ زیادٕ سر تسلیٖم خم۔ یہِ چھُ مُتقی، ییٚمہِ کھۄتہٕ اَمہِ کھۄتہٕ زیادٕ۔ گوٚو، اَتھ تہِ چھُ سٹیجز، اَتھ چھُ مرحلہٕ۔ اَسہِ ییٚمہِ ساتہٕ چھُ دوٚپمُت اللہ تعالیٰ ہَس برونٛہہ کَنٮ۪تھ، کر سا سرنڈر، سرنڈر، سر تسلیم خم، جُک۔ یہِ جُکُن چھا ظٲہری جُکُن کِنہٕ یہِ چھُ حقیٖقی جُکُن؟ آیا یہِ چھا بدنُک جُکُن؟ کُنہِ ساتہٕ چھُ اِنسان بدن تسلیٖم کران، چھُنہ؟ جسم تسلیٖم کران۔ مثلاً ییٚمہِ ساتہٕ پرٛون کیٛاہ، یِمَے 10-20 ؤری برٛونٛہہ اوس نا سُہ زمانہٕ مِلٹری۔ تَمہِ ساتہٕ ٲسۍ پَتہٕ دَپان، فلٲنۍ ہسا کوٚر سرنڈر۔ ییٚمہِ ساتہٕ فلٲنۍ سرنڈر اوس کران، یہِ کیٛاہ اوس کران؟ یہِ اوس پَنُن ہتھیار ترٛاوان کٔمِس برٛونٛہہ کَنہِ؟ حُکامَن برٛونٛہہ کَنہِ، پُلیٖسَس برٛونٛہہ کَنہِ، آرمی برٛونٛہہ کَنہِ۔ یہِ کیٛاہ اوس سرنڈر کران؟ یہِ اوس پَنُن جسم حوالہٕ کران۔ وۄنۍ ہسا کرٕ نہٕ بہٕ ییٚمہِ جسمہٕ، دَراصل یہِ اوس مےٚ کیٛاہ تانٮ۪تھ، یہِ کوٚر مےٚ حوالہٕ۔ وۄنۍ کرٕ نہٕ بہٕ۔ أمۍ سُنٛد ذہن اوس نہٕ سرنڈر گژھان، أمۍ سُنٛد دِل اوس نہٕ سرنڈر گژھان، بلکہِ ظٲہری وجوٗد، اکھ بدن اوس یہِ سرنڈر کران کٔمِس برٛونٛہہ کَنہِ؟ یِمن برٛونٛہہ کَنہِ۔ یہِ کیٛاہ گوٚو؟ یہِ گوٚو بدن سرنڈر، جسم سرنڈر۔ یہِ چھُ پوٚرمُت لیوٚکھمُت مجموعہٕ، ییٚتہِ چھِ پٔرمٕتۍ لیکھمٕتۍ واریاہ، سٲری لٔڑکہٕ چھِ ییٚتہِ پٔرمٕتۍ لیکھمٕتۍ۔ اکھ ساینٹِسٹ اوس، أمِس اوس ناو گلیلیو۔ أمۍ ساینٹِسٹن کٔر ایجاد، کیٛاہ کوٚر گلیلیون، کیٛاہ چھُ ایجاد کوٚرمُت؟ ٹیلیسکوپ۔ گلیلیوس برونٛہہ ٲس نہٕ ٹیلیسکوپ ایجاد گٔمٕژ کِہیٖنۍ، یعنی دوٗرِکۍ چیٖز ٲسۍ نہٕ اِنسان ہٮ۪کان وٕچھِتھ، سیارٕ تہٕ ستارٕ کَتہِ ہٮ۪کان۔ أمِس برونٛہہ اوس اکھ نظریہ ساینسس منٛز، سُہ اوس نظریہ یہِ زِ یُس یہِ زٔمیٖن چھُ، یہِ ہسا چھُ منٛزباگ۔ آفتاب تہٕ باقی سیارٕ چھِ اتھ زٔمیٖنس أنٛدۍ أنٛدۍ گردش کران۔ یہِ اوس پرٛٲنۍ ساینس 1800 برونٛہہ۔ یِہوٚے نظریہ اوس کرسچینٹی ہُنٛد تہِ تَمہِ ساتہٕ۔ یُس کلیسا اوس، یِم عیٖسٲے ٲسۍ، تِمن تہِ اوس دیٖنی نظریہ یِہوٚے۔ تَتھ ٲس تِمن دٔلیٖل۔ تِم ٲسۍ دَپان، چوٗنٛکہِ اللہ تعالیٰ ہن چھُ یَتھ زٔمیٖنَس پٮ۪ٹھ پَنُن خلیٖفہٕ اِنسان بَنومُت، تہٕ یہِ اِنسان چوٗنٛکہِ روزان چھُ کَتھ منٛز؟ زٔمیٖنَس پٮ۪ٹھ، تَوَے چھِ زٔمیٖن منٛز باغن، باقی سٲری چھِ اَتھ أنٛدۍ أنٛدۍ طواف کران۔ اوسُکھ وَنان یِہوٚے نظر۔ وۄنۍ ییٚمہِ ساتہٕ أمۍ گلیلیون کیٛاہ کوٚر ایجاد؟ دوٗربیٖن، ٹیلیسکوپ۔ أمۍ وٕچھ اَمہِ ذٔریعہٕ، ہے نہ، یہِ دٔلیٖل نہ چھَنہٕ کینٛہہ۔ زٔمیٖن ہا چھِ پانہٕ حرکت کران، زٔمیٖن چھَنہٕ أکِس جایہِ سٲکِن۔ منٛز باغن ہسا چھُ سٲکِن کیٛاہ؟ آفتاب چھُ منٛز باغن سٲکِن، باقی سٲری سیارٕ تہٕ ستارٕ چھِ گردش کران أتھۍ آفتاب۔ ییٚلہِ أمۍ پنُن نظریہ ترٛوو، علمی نظریہ چھُ، دٔلیٖل چھَس پٔزۍ۔ مگر ییٚمہِ ساتہٕ یِم علمی نظریہ ترٛوو، یہِ مون نہٕ کلیساہن تَمہِ ساتہٕ، یہِ مون نہٕ چرچن۔ دوٚپُس، ہے، ژٕ کیٛاہ چھُکھ وَنان؟ اَسے مذہبُک یہِ عقیٖدٕ چھُ، ژےٚ کَتھ چھُکھ نوٚوُے مذہب کوٚڑمُت؟ ہے، دوٚپُکھ، ہے، تۄہہِ نہ چھُنہٕ مذہب وذہب کوٚڑمُت کینٛہہ، مےٚ ہا چھِ دٔلیٖل، مےٚ ہا چھُ وٕچھمُت۔ دوٚپُس، نہ سا، ژٕ بدلاو۔ کوٚرُکھ گِرفتار، کوٚرہَس ٹارچر۔ دوٚپُس، ژٕ بدلاو۔ تہٕ ٲخٕر کوٚرہَس یوٗتاہ ٹارچر، یوٗتاہ اذیت کوٚرہَس، یوٗتاہ شِکنجہٕ کوٚرہَس، دوٚپُن، اَدٕ کیٛاہ بہٕ بدلاو۔ تہٕ کوٚر أمۍ اعلان، نہ سا، زٔمیٖن نہ سا چھُنہٕ حرکت کران کینٛہہ، بلکہِ زٔمیٖن ہسا چھِ سٲبِت۔ زٔمیٖن چھَنہٕ حرکت کران۔ کوٚر کیٛاہ آزاد؟ ترٛوو کیٛاہ؟ یُتھُے یَلہٕ ترٛوو، دَپان، یہِ گلیلیو درٛاو اَمہِ جیلہٕ منٛز نٮ۪بر۔ نیٚبرٕ کَنہِ کُٹھ پَتھر۔ زٔمیٖنَس پٮ۪ٹھ لیوٚکھُن میٚژِ پٮ۪ٹھ پننہِ اونٛگجہِ سۭتۍ۔ یہِ لیوٚکھُن زِ گلیلیو سٕنٛدِ وننہٕ سۭتۍ رُکہِ نہٕ زٔمیٖن پننہِ گردشہِ منٛز۔ یعنی مےٚ ووٚن زبانہِ سۭتۍ، مگر زٔمیٖن نہ رُکہِ نہٕ، میانہِ وننہٕ سۭتۍ رُکیا زٔمیٖن؟ وۄنۍ کوٚر أمۍ سرنڈر، کیٛاہ کوٚر؟ دٮ۪ماغ کوٚر پنُن، کوٚر نا سرنڈر؟ پنٕنۍ تھیوری کٔر نا سرنڈر؟ پنُن عقیٖدٕ کوٚر نا سرنڈر؟ جسم، تۄہہِ کوٚر مےٚ جسمس اذیت، ٹارچر کوٚر، شکنجہٕ کوٚر، وۄنۍ ہسا وَنہٕ نہٕ بہٕ یہِ کینٛہہ، زبان پنٕنۍ ہسا کھُلاو نہٕ بہٕ کینٛہہ۔ گوٚو یہِ کیٛاہ گوٚو؟ یہِ گوٚو جسم سرنڈر کرُن۔ یہِ چھُنہٕ حقیٖقی اسلام کینٛہہ۔ وۄنۍ گوٚو اسلامس منٛز اَمِچ اکھ مثال۔ 10 ہجری منٛز کوٚر رسول اللہ صلی اللہ علیہ وآلہ وسلمن مکہ فتح۔ فتح مکہ کر گوٚو؟ 10مہِ ہجری۔ یُتھُے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم آو، سُہ ہسا بوٚڑ لشکر ہٮ۪تھ مکہ۔ یِم ٲسۍ مکی روزن وٲلۍ، مکیو ٲسۍ یِم ژھٕنمٕتۍ کٔڑِتھ، مکیو اوس یِمن لوٗٹھ کوٚرمُت، مکیو اوس یِہنٛدٮ۪ن گرن پٮ۪ٹھ قبضہٕ کوٚرمُت، یِہنٛدِس مالس پٮ۪ٹھ قبضہٕ کوٚرمُت، یِہنٛدٮ۪ن زٔمیٖنن پٮ۪ٹھ قبضہٕ، پتہٕ ٲسۍ یِم ژھٕنمٕتۍ کٔڑِتھ مکہٕ منٛز۔ یِم ٲسۍ مستضعف تہٕ مظلوٗم بنان۔ وۄنۍ ییٚمہِ ساتہٕ پیغمبر آو وۄنۍ واپس لشکر ہٮ۪تھ أتھۍ مکس منٛز، یِمو دوٚپ، نہ سا، أسۍ ہٮ۪کو نہٕ مُزاحمت پیغمبرس برونٛہہ کنہِ کٔرِتھ۔ یِمو کۭژاہ شکنجہٕ، کۭژاہ اذیت ٲس پیغمبرس کٔرمٕژ۔ مگر پیغمبر ییٚمہِ ساتہٕ ژاو مکہ معظمس منٛز، پیغمبرن کوٚر اعلان، کانٛہہ واتنایہِ نہٕ کٲنٛسہِ اذیت کینٛہہ، کانٛہہ واتنایہِ نہٕ کٲنٛسہِ نۄقصان۔ حتیٰ کُلۍ تہِ نہ سا گژھن یِنۍ زانٛہہ، حتیٰ حیوانات تہِ نہ سا گژھن یِنۍ اذیت۔ وۄنۍ یِم سٲری مُشرِک چھِ، وۄنۍ یِم سٲری بُت پرست چھِ، تِم اگرے مکہ کِس رئیسس ابو سفیان سٕنٛدِس گرس منٛز روزن، تِم ہسا دِمو امان۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ دُشمن۔ ابو سفیان اوس امہِ ساتہٕ ساروی کھۄتہٕ بوٚڑ دُشمن پیغمبر اکرم صلی اللہ۔ مگر پیغمبر اکرم صلی اللہ علیہ وسلم ہمدردی رحمت للعالمین۔ أمۍ دوٚپ، یُس میٲنِس دُشمن سٕنٛدسٕے گرس منٛز روزِ، تٔمِس چھُ امان، تٔمِس نہ سا کرو نہٕ أسۍ کِہیٖنۍ۔ وۄنۍ ییٚمہِ ساتہٕ پیغمبر لشکر ہٮ۪تھ ژاو، یِم کیٛاہ چھِ کالہٕ پنٕنۍ؟ مُشرِک، بُت پرست، پتھرن ہٕنٛز پوٗجا کران۔ یِمو ساروی اوٚن کالو کال اسلام، ساروی پوٚر کلمہٕ۔ کوٚر نا ساروی کلمہٕ؟ مُسلمان بنے یا؟ بس بنے نا، مُسلمانٕے بنے، سٲری بنے۔ ساروی پوٚر لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم سٲری بنے مُسلمان۔ یِم سٲری مُسلمان بنے، مگر حقیقی اسلام اوس کَم۔ حضرت عباس ابن عبد المطلب، پیغمبر سُنٛد پیٚتٕر، تٔمِس اوس عباس ناو، عباس ابن عبد المطلب۔ تٔمۍ اوس اوٚنمُت گۄڈٕنیتھٕے۔ ابو سفیانن اوٚن کر ایمان؟ ییٚمہِ ساتہٕ فتح مکہ، ییٚمہِ ساتہٕ پیغمبرن وۄنۍ ریڈ کوٚر، اَتہِ اوس نہٕ وۄنۍ چارے کانٛہہ، أمِس اوس ایمان، اوٚنُن ایمان، یہِ اسلام۔ وۄنۍ ییٚمہِ ساتہٕ پیغمبر پننِس لشکرس سۭتۍ پکان چھُ نا مکہ کٮ۪ن گلین منٛز، مکس منٛز، ییٚمہِ ساتہٕ پکان چھُ، کعبس نِش پکان، یہِ ابو سفیان اوس أکِس تھزِ جایہِ۔ عباس ابن عبد المطلب تہِ چھُ أمۍ سٕے نِش۔ یہِ تاریخ ونان، یہِ ابو سفیان چھُ أمِس عباس ابن عبد المطلبس ونان، دپان چھُس، "ہے، چٲنِس بابتھٕر سٕنٛز سلطنت چھِ واریاہ خطرناک، واریاہ بٔڑ سلطنت چھِ۔ وٕچھ کوٗتاہ لشکر چھُس۔" کیٛاہ چھُس ونان؟ چٲنِس بابتھٕر سٕنٛز سلطنت تہٕ بادشاہ۔ أتی چھِ تران فِکرِ، یہِ کیٛاہ دٔلیٖل؟ یورٕ چھُس عباس ابن عبد المطلب دپان چھُس، یہِ نہ چھَنہٕ سلطنت تہٕ بادشاہت کینٛہہ۔ أتھۍ ہا چھِ ونان نبوت تہٕ رسالت۔ ہُہ اوس وٕچھان اَتھ کَمہِ نظرِ؟ بادشاہ سٕنٛدِ نظرِ۔ مگر حقیٖقتاً کیٛاہ اوس پیغمبر؟ بادشاہ اوسا؟ یہِ اوس نبی، یہِ اوس رسول۔ پتہٕ چھُ سمجھاوان عباس ابن عبد المطلب، دوٚپنس، بادشاہ چھُ بنان لُکو سۭتۍ۔ بادشاہ ہسا چھُ لُکھ بناوان، مگر نبی ہسا چھُ پانہٕ پروردگار بناوان۔ یہِ نہ چھُنہٕ لُکو بنوومُت کینٛہہ، یہِ ہا چھُ پانہٕ پروردگارن بنوومُت۔ اللهم صل على محمد وآل محمد۔ بس بادشاہس تہٕ رسالتس منٛز ییٚمہِ ساتہٕ فرق آسہِ نہٕ، پتہٕ دپہِ انسان لا الہ الا اللہ محمد رسول اللہ، یہِ کیٛاہ چھُ تیٚلہِ؟ یہِ چھُ تیٚلہِ زبٲنی کلمہٕ۔ وُنہِ چھُنہٕ دِل سرینڈر گوٚمُت۔ آ، جسم چھُ گوٚمُت، جسمٲنی طور چھُ لا الہ الا اللہ ووٚنمُت، زبانہِ سۭتۍ چھُنہٕ ووٚنمُت۔ مگر یہِ آیا دِلس منٛز چھا ووٚنمُت؟ نہ، دِلس منٛز چھُ ووٚنمُت۔ آیا اسلام چھا اَسہِ یِہوٚے چیٖز وَنان، ژےٚ چھُے دِل سرینڈر، یا ژےٚ چھُے جسم سرینڈر کَرُن؟ آ، جسم تہِ چھُ سرینڈر، گۄڈٕ چھُ کَرُن جسم۔ مگر اوٚتُے تام چھُنہٕ روزُن محدوٗد کینٛہہ۔ تَمہِ پَتہٕ تہِ چھُ اَکھ قدم برٛونٛہہ پَکُن۔ اگرے جسم سرینڈر کوٚرُکھ، تَمہِ پَتہٕ ہسا چھُے عقلی سرینڈر، معرفت چٲنۍ گژھِ، چون علم گژھِ سرینڈر کَرُن، عقل چٲنۍ گژھِ سرینڈر۔ مباحثن منٛز، مناظرن منٛز، بحثن منٛز، ییٚمہِ ساتہٕ عقلی تہٕ منطقی طور کَتھٕ یِن کرنہٕ، تَمہِ ساتہٕ چھُ اکھ زینان تہٕ اکھ چھُ ہاران۔ تُہُنٛد جوان ما آسان، تُہٕنٛدِ محلٕکۍ، تُہٕنٛدِ کالنی ہٕنٛدۍ جوان ما آسان دۄہلہِ کُنہِ دۄہ بیٚہوان، وانہٕ پنجن پٮ۪ٹھ، پتہٕ آسان بیٚہوان کیٛاہ؟ بحث کران۔ پتہٕ آسان پٮ۪وان پتھ کَرٕنۍ۔ اورٕ چھُ اکھ دٔلیٖل دِوان، یورٕ چھُ بیٛاکھ دٔلیٖل۔ یُتھُے یِم دٔلیٖل چھِ دِوان، پتہٕ چھُ اکھ وَنان بیٚیِس، دَپان چھُس، "ہے، ژٕ آسہِ زیُن یا اوٗر۔" أمۍ کَتھ منٛز چھُ آسان زیُن؟ أمۍ چھُ آسان زورِ بازوَس منٛز زیُن۔ اَتہِ چھِ آسان جِسمٕچ لَڑٲے۔ اَتہِ کَمِچ لَڑٲے؟ اَتہِ چھِ آسان عقلی بحث۔ أکۍ سٕنٛز دٔلیٖل چھُ زیادٕ یِوان، بیٛاکھ چھُ پٮ۪وان۔ ہُہ چھُ دَپان سُہ، مےٚ ہا ہور، مےٚ ہا کوٚر پَنُن پان کیٛاہ؟ سرنڈر۔ مگر یہِ کیٛاہ سرنڈر کران؟ جسم چھا سرنڈر کران؟ نہ، بلکہِ پَنٕنۍ عقل۔ عقلی طور چھُ یہِ سرنڈر کران۔ گوٚو، یہِ سرنڈر کر چھُ یِوان کرنہٕ؟ ییٚمہِ ساتہٕ اکھ دٔلیٖل اورٕ آسہِ۔ ییٚمہِ ساتہٕ بحثس منٛز، مناظرس منٛز، مثلاً رسول خدا صلی اللہ علیہ وآلہ وسلم، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، تٔمِس نِش یِوان نجرانٕکۍ عیٖسٲے۔ یِمن اوس مسلہٕ، یِم ٲسۍ عیٖسٲے، یِمن اوس اَکُے مسلہٕ، پیغمبرس سۭتۍ کتھ کرٕنۍ، ژٕ کیٛاہ چھُکھ عیٖسیٰ سۭتۍ؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُکھ دپان، دوٚپُن، عیٖسیٰ اوس اللہ تعالیٰ سُنٛد کلمہٕ، اللہ تعالیٰ سُنٛد رسول، اللہ تعالیٰ سُنٛد نبی۔ أسۍ چھِ عیٖسیٰ ہس احترام کران۔ تِمو دوٚپُس تورٕ، دوٚپہَس، عیٖسیٰ اوس نا مگر اللہ تعالیٰ سُنٛد نیٚچوٗ کینٛہہ؟ عیٖسٲے چھِنا وَنان یہِ؟ أزِکۍ عیٖسٲے چھِ، گۄڈٕنِکۍ عیٖسٲے ٲسۍ نہٕ وَنان۔ مگر عیٖسیٰ چھُنا اللہ تعالیٰ سُنٛد نیٚچوٗ؟ دوٚپنَکھ، نہ۔ لم یلد، نہ چھُ تٔمِس زامُت کانٛہہ، نہ چھُ کٲنٛسہِ زامُت۔ تٔمِس ہا چھُ نیٚچوٗ ویٚچوٗ۔ وۄنۍ ییٚمہِ ساتہٕ پیغمبر چھُ دَپان، تٔمِس ہا چھُ نیٚچوٗ، دوٚپمَس، تیٚلہِ کٔمۍ سُنٛد نیٚچوٗ چھُ؟ کیٛاہ دوٚپمَس؟ تیٚلہِ کٔمۍ سُنٛد نیٚچوٗ؟ دوٚپمَس، اگر نہٕ، کٔمۍ سُنٛد نیٚچوٗ چھُ تیٚلہِ؟ مول چھُسا؟ حضرت عیٖسیٰ ہَس اوسا مول؟ نہ۔ اللہ تعالیٰ ہَن اوس یہِ حضرت مریم سٕنٛدِ شِکمہٕ منٛزٕ نٮ۪بر کوٚڑمُت تہٕ زاوروومُت مٲلِس۔ یہِ چھُ کلمے خدا۔ یِمو دوٚپُس، تیٚلہِ کٔمۍ سُنٛد نیٚچوٗ؟ دوٚپُس، ہے، تٔمِس نا اوس مول۔ دوٚپُن، ہے، مُمکِن چھا مٲلِس وَغٲر روزِ وۄنۍ نیٚچوٗ؟ مُمکِن چھا؟ جبریٖل گوٚو نٲزِل۔ دوٚپُس، جبریٖلن دوٚپ پیغمبرن، دوٚپُس، یا رسول اللہ، یِمن وَن، مثل عیسیٰ کمثل آدم۔ عیسیٰ سٕنٛز مثال چھِ آدم سٕنٛدۍ پٲٹھۍ۔ آدمس تہِ اوس نہٕ مول کینٛہہ، سُہ کِتھ پٲٹھۍ آو تیٚلہِ دُنیاہس منٛز؟ حضرت آدمس اوس نا مول؟ سُہ یِتھ پٲٹھۍ دُنیاہس منٛز آو، یِتھے پٲٹھۍ آو مٲلۍ سٕنٛدِ بغٲر کُس؟ حضرت عیسیٰ۔ البتہ توتہِ ٲس حضرت عیسیٰ ہس اکھ لٔنٛڈ، کۄس؟ ماجہِ ہٕنٛز لٔنٛڈ۔ حضرت آدمس نہ اوس مولٕے تہٕ نہ اوسُس موجی۔ اگر تُہۍ وَنان چھِو، تُہۍ عیٖسٲے اگرے وَنان چھِو، حضرت آدم آو دُنیاہس منٛز مٲلِس تہٕ ماجہِ بغٲر، عیٖسیٰ تہِ ہیٚکہِ مٲلِس بغٲر۔ یِمن وۄنۍ اَمہِ کھۄتہٕ کیٛاہ دٔلیٖل دی پیغمبر؟ یہِ چھُ ساروی کھۄتہٕ بٔڑ دٔلیٖل۔ مگر یِمن ٲس نہٕ یہِ دٔلیٖل مانٕنۍ کینٛہہ، یِمو مٲنٕس نہٕ کِہیٖنۍ۔ یُتھُے یِمو دٔلیٖلٕے مٲنۍ نہٕ، پتہٕ چھُ اللہ تعالیٰ پیغمبرس وَنان، دَپان چھُس، یا رسول اللہ، وۄنۍ ژےٚ علم تہِ سوٗزمے مےٚ، وۄنۍ ژےٚ علم تہِ واتنووُتھ یِمن تام۔ فمن حاجك فيه من بعد ما جاءك من العلم۔ وۄنۍ اگرے علم یِنہٕ پتہٕ تہِ یِم ژےٚ سۭتۍ محاجہ چھی کران، حجت چھی کران، دٔلیٖل چھی وَنان، ژٕ مہٕ مان وۄنۍ یِہٕنٛز دٔلیٖل کینٛہہ۔ دَپُن، اَسہِ چھُنہٕ دٔلیٖل رٔٹِتھ بحث کَرُن کینٛہہ، اَسہِ چھُنہٕ عقلی بحث کَرُن کینٛہہ۔ عقلی بحثس منٛز آو ہوٗروٕ تۄہہِ، مگر تُہۍ چھِو نہٕ ماننس خٲطرٕ تیار۔ وۄنۍ کیٛاہ کٔرِو؟ ندعو أبناءنا وأبناءكم ونساءنا ونساءكم وأنفسنا وأنفسكم۔ وۄنۍ کیٛاہ سا کٔرِو؟ وۄنۍ بُلٲیِو تُہۍ پنٕنۍ بچہِ، أسۍ بُلٲوو پنٕنۍ بچہِ، تُہۍ بُلٲیِو پنُن مستوٗرات، أسۍ بُلٲوو پنٕنۍ مستوٗرات، تُہۍ بُلٲیِو پنٕنۍ نفس، أسۍ بُلٲوو پنٕنۍ نفس۔ ثم نبتهل فنجعل لعنة الله على الكاذبين۔ پتہٕ کرو، پتہٕ یِمو أکِس مٲدانس منٛز، اتھ تُلو تھوٚد، دُعا کرو، أتھۍ وَنان مُباہلہٕ، مُباہلہٕ کرو، یِم اَپُز ییٚتہِ آسن، تِمن پٮ۪ٹھ پیٚیہِ اللہ تعالیٰ سٕنٛز لعنت۔ گوٚو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس تہِ آو وننہٕ، عقلی مُباحثہٕ کر ژٕ۔ مگر ییٚمہِ ساتہٕ یِم عقل ماننہٕ خٲطرٕ تیار چھُ، پیغمبر کیٛاہ؟ پیغمبر چھُ دَپان، ؤلِو تُہۍ، وۄنۍ گوٚو اللہ تعالیٰ برٛونٛہہ۔ یِمن مکہ کٮ۪ن مُشرِکن ٲس اللہ تعالیٰ اکھ اتمام حجت کٔرمٕژ قرآن ذٔریعہٕ، پیغمبرن اتمام حجت کٔرمٕژ قرآن ذٔریعہٕ۔ حج کِس موسمس منٛز اوس مکس منٛز اکھ بازار لگان۔ تِکیٛازِ اسلام برونٛہہ تہِ ٲسۍ نا حج کرنہِ یِوان۔ حج کِس موسمس منٛز اوس اکھ بازار لگان، اتھ بازارس منٛز ٲسۍ شٲعر تہِ، ادیٖب تہِ پنٕنۍ پنٕنۍ قصیٖدٕ ونان، پنٕنۍ نظمہٕ ونان۔ پتہٕ اوس یِوان ساروی کھۄتہٕ بہتر کلام یُس اوس آسان، ساروی کھۄتہٕ بہتریٖن کلام یُس شٲعرٕ سُنٛد اوس آسان، یہِ اوس یِوان منتخب کرنہٕ۔ پتہٕ اوس کعبس منٛز یِوان لاگنہٕ دیوارن پٮ۪ٹھ یِمن بُتن سۭتۍ۔ اَتھ ٲسۍ پتہٕ پرستش کران۔ اَکہِ ؤری ترٛوو رسول خدا صلی اللہ علیہ وآلہ وسلم تہِ قرآن برونٛہہ کَنہِ یِمن۔ قرآنُک کیٛاہ ترٛوونکھ برونٛہہ کَنہِ؟ لۄکُٹ سورہ، سورہ کوثر۔ لۄکُٹ سورہ کوثر ترٛوونکھ، پیغمبرن تہِ ترٛوو سورہ۔ ساروی شٲعر تہٕ ادیب ییٚمہِ ساتہٕ بیٖٹھۍ، دوٚپُکھ، ہے، یَتھ ہے مُقابلہٕ چھُ۔ اَمہِ ؤری آو منتخب کرنہٕ ساروی کھۄتہٕ برتر کلام کُس؟ سورہ کوثر۔ یہِ سورہ کوثر تُلُکھ، یہِ لگووُکھ کعبس دیوانس پٮ۪ٹھ، تَتھ تَل تہِ لیوٚکھُکھ، ما ھذا کلام البشر، یہِ نہ حض چھُنہٕ اِنسان سُنٛد کلام کِہیٖنۍ۔ وۄنۍ ییٚمہِ ساتہٕ اِنسان سُنٛد کلام چھُنہٕ کِہیٖنۍ، تیٚلہِ کیٛاہ سُنٛد کلام چھُ؟ مگر ماننہٕ خٲطرٕ ٲسۍ نہٕ تیار کِہیٖنۍ۔ پانہٕ لیوٚکھُکھ کَتھ، یہِ نہ چھُنہٕ اِنسان سُنٛد کلام۔ مگر عقل وٲژٕکھ نہٕ اوٚتتھ، ہے، اگر نہٕ اِنسان سُنٛد کلام چھُ، تیٚلہِ کٔمۍ سُنٛد کلام گژھِ آسُن؟ خۄداے سُنٛد کلام۔ یہِ چھُنہٕ خۄداے سُنٛد کلام ماننہٕ خٲطرٕ تیار، معجزٕ بننہٕ خٲطرٕ تیار۔ یہِ بوٚڑ معجزٕ یُس رسول خدا صلی اللہ علیہ وآلہ وسلم دیُت، سُہ اوس یِہوٚے قرآن۔ پیغمبرن ہٲوۍ واریاہ معجزٕ۔ مگر بوٚڑ معجزٕ کُس اوس؟ ساروی کھۄتہٕ بوٚڑ معجزٕ قیامتس تام یُس پیغمبر سُنٛد معجزٕ روزِ، سُہ کُس روزِ؟ یِہوٚے قرآن۔ قرآن روزِ چیلنج کران پوٗرٕ دُنیاہس قیامتس تام۔ تَلہ أنِو یُتھ ہیوٗ کانٛہہ۔ تَلہ أنِو یُتھ ہِش لۄکُٹ سوٗرٕ کانٛہہ۔ تَلہ أنِو أمِس ہِش آیت کانٛہہ۔ پیغمبر صلی اللہ علیہ وسلم یہِ چیٖز ترٛاوان، مگر یِمن چھَنہٕ عقل اوٚتتھ واتان۔ ایٖمان چھُنہٕ یِمن کینٛہہ۔ حضرت علی علیہ الصلوۃ والسلام نہج البلاغس منٛز اکھ خطبہٕ ونان، بوٚڑ خطبہٕ چھُ۔ اتھ چھُ ناو خطبہ قاصیہ۔ اتھ خطبس منٛز حضرت علی علیہ الصلوۃ والسلام اکھ معجزٕ نقل کران پیغمبر۔ دپان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اوس خانہ کعبس نِش بِہِتھ قرآن پران۔ اورٕ آیہِ یِم مُشرِک، یِم بُت پرست۔ یِمو ییٚمہِ ساتہٕ اَتہِ وُچھ پیغمبر قرآن پران، یِمو دوٚپ أمِس، اے محمد، پیغمبر ٲسِس وَنان۔ دوٚپُس، اے محمد، اگر ژٕ اَسہِ معجزٕ ہاوَکھ، أسۍ بَنو مُسلمان۔ پیغمبرن دوٚپنَکھ یورٕ، ہے، مےٚ تۄہہِ ییٖتیٛاہ معجزٕ ہٲوۍمو، وۄنۍ کُس نوٚو معجزٕ ہاوو بہٕ تۄہہِ؟ تۄہہِ دوٚپوُ زوٗنہِ کر زٕ حصہٕ، مےٚ کٔرۍ پننہِ اونٛگجہِ ہٕنٛدِ اِشارٕ سۭتۍ زوٗنہِ زٕ حصہٕ۔ تۄہہِ دوٚپوُ مٮ۪وٕ اَن سا رٮ۪تہٕ کٲلِس منٛز اَن وَندٕکۍ مٮ۪وٕ، وَندَس منٛز اَن رٮ۪تہٕ کٲلِکۍ مٮ۪وٕ، مےٚ کوٚر اِشارٕ برونٛہہ کَنہِ گٔے تیار۔ بہٕ گوس معراجَس پٮ۪ٹھ، مےٚ ووٚن تۄہہِ غیبچہِ خبرٕ، تۄہہِ مونوٕ نہٕ۔ مےٚ ہاوو تۄہہِ ساروی کھۄتہٕ بوٚڑ معجزٕ قرآن، تۄہہِ نہ مونوٕ نہٕ کینٛہہ۔ وۄنۍ گوٚو معجزٕ، یِمن تہِ اوس نہٕ غرضا ورضا کینٛہہ۔ حضرت علی علیہ الصلوۃ والسلام فرماوان، یِمو ترٛٲو نظرا دٔچھِنۍ کھووٕرۍ، اَتہِ وُچھُکھ دوٗرِ کیٛاہ کُل اکھ۔ کُل۔ دوٚپُس پیغمبر، یہِ چھُنا یہِ کُل؟ یا محمد، یہِ چھُنا کُل؟ اَتھ کُلِس کر اِشارٕ، یہِ کُل گژھِ ژےٚ نِش۔ اگر یہِ ژےٚ نِش یہِ کُل آو، أسۍ اَنو اِسلام۔ پیغمبر اکرم صلی اللہ علیہ وسلم اَتھ کُلِس کُن نظر کران، پتہٕ اونٛگجہِ ہٕنٛدِ اِشارٕ سۭتۍ اَتھ کُلِس دَپان پتہٕ۔ دَپان کُل ہسا ووٚتھ پننہِ جایہِ، یہِ آو پیغمبرس نِش، پیغمبرس نِش وٲتِتھ کٔر جُکایہِ أمۍ پنٕنۍ شاخہٕ پیغمبر سٕنٛدِس احترامس منٛز۔ مونوا؟ مونوا ایمان؟ بنیوا مُسلمان؟ دوٚپُس، یا پیغمبر، اَسہِ حض چھُ تھوڑا شک۔ تھوڑا شک۔ یہِ شک کر دوٗر، أسۍ بنو مُسلمان۔ کیٛاہ شک چھُ؟ مگر اکھ چیٖزا، یہِ أمِس کُلِس نا واپس گژھُن۔ پیغمبرن کوٚر بیٚیہِ کُلِس اِشارٕ، کُل ووٚتھ اَمہِ جایہِ پٮ۪ٹھ، گوٚو پننہِ جایہِ واپس۔ ییٚتہِ جایہِ یہِ کُل چھُنا، اللہ تعالیٰ کٔرِنو تۄہہِ سارنٕے زیارت حج بیت اللہ نصیب۔ آمین۔ ییٚمہِ ساتہٕ مکس منٛز وٲتِو نا اَتھ جایہِ، اَتہِ چھُنہٕ آز یہِ کُل کینٛہہ۔ اَمہِ پٮ۪ٹھ کَتہِ آسہِ ہا کُل؟ یہِ کُل چھُنہٕ اَتہِ کینٛہہ۔ مگر اَتھ کُلچہِ جایہِ چھِ اَتھ مسجد بَنان۔ کُلِس چھِ عربی پٲٹھۍ وَنان شجر۔ تَتھ مسجد، یۄس لۄکٕٹ اَکھ مسجد تَتہِ، تَتھ چھُ ناو مسجد شجرہ۔ یہِ چھُ تَمہِ یاد، اَمے کُلِچ یاد۔ یہِ چھُ تَتھ خانہ کعبَس نٮ۪بر۔ یہِ کُل گوٚو واپس۔ اوٚنوا ایمان؟ دوٚپُس، نہ حض، بیٚیہِ تہِ چھُ وُنہِ تھوڑا شک۔ یہِ تہِ کَڑ۔ وۄنۍ کیٛاہ کَرٕ؟ وۄنۍ حض گژھِ یہِ اوٚڑ کُل أتی روزُن، اِشارٕ کَرُس، اوٚڑ کُل گژھِ یور۔ اَتھ پَکنو پیغمبرَن کُل، وۄنۍ گژھِ یہِ وُٹِتھ یہِ۔ کُل نہ چھُ پَکان، نہ چھُ وُڑان۔ پیغمبرَن پَکنو پننہِ اِشارٕ سۭتۍ۔ اچھا، ٹھیٖک چھُ۔ پیغمبرَن کوٚر اِشارٕ۔ اوٚڑ کُل جڑ روٗز أتی، شاخ وَسہٕ یِم آیہِ پیغمبرس نِش۔ پیغمبرس نِش ییٚمہِ ساتہٕ شاخ آیہِ، بیٚیہِ جُکے شاخ پیغمبر سٕنٛدِس احترامس منٛز۔ ووٚنوا اسلام؟ نہ حض، وۄنۍ چھُ بیٛاکھ۔ یہِ کُل سوزُن واپس، یہِ اوٚڑ تہِ سوزُن واپس۔ پیغمبرن کوٚر شر، یہِ اوٚڑ تہِ گوٚو پننِس جگس سۭتۍ، رلیو تہٕ کُل تہِ۔ اوٚنوا اسلام؟ اورٕ کیٛاہ چھِ ونان؟ اورٕ چھِ ونان، اے محمد، ژٕ کوٗتاہ بوٚڑ جادوگر چھُکھ۔ نعوذ باللہ۔ پیغمبر مونُکھ نہٕ توتہِ جادوگر۔ یہِ ایمان چھُنہٕ یِمن دِلس منٛز وسان کینٛہہ۔ اصلی چیٖز چھُ یہِ عقل چھِ اَسہِ گژھان۔ ییٚمہِ ساتہٕ پیغمبر سُنٛد معجزٕ وٕچھان، ییٚمہِ ساتہٕ امام تِہِنٛدۍ معجزٕ وٕچھان، تِہِنٛز کرامت وٕچھان، تِہِنٛز تعلیٖمات وٕچھان، اِنسان گژھِ سرنڈر۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ کُنہِ دیٖن کہِ حقانیتُک ثبوٗت یُس چھُ، سُہ چھُ یِہوٚے آسان۔ ییٚمِس برونٛہہ کَنہِ تہِ أسۍ قرآن ترٛاوو، ییٚمِس چھُنہٕ جواب۔ ییٚمِس برونٛہہ کَنہِ تہِ أسۍ نہج البلاغہ ترٛاوو، اَتہِ چھُنہٕ۔ ییٚمِس برونٛہہ کَنہِ تہِ أسۍ صحیفہ سجادیہ ترٛاوو، اَتہِ چھُنہٕ جواب۔ ییٚمِس برونٛہہ کَنہِ تہِ أسۍ امام حسین علیہ السلام سُنٛد انقلاب ترٛاوو، اَتہِ چھُنہٕ جواب۔ أتی چھُ اِنسان سرنڈر کران، دِل چھُ سرنڈر أتی کران، دٮ۪ماغ تہِ چھُ أتی سرنڈر کران۔ معرفتُک سرنڈر گوٚو یِہوٚے۔ یہِ گژھِ آسُن۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم دِتۍ یِتھی واریاہ۔ تہٕ مگر اسلام چھُنہٕ یُتُے یوت یژھان۔ اکھ گوٚو جسم سرنڈر کرُن، بیٛاکھ گوٚو عقل سرنڈر کرُن، ذہن سرنڈر۔ مگر اسلام چھُنہٕ یُتُے یوت یژھان۔ اسلام چھُ اَمہِ کھۄتہٕ تہِ یژھان۔ دِلہٕ سۭتۍ ہا مون تھا ژےٚ خۄدا۔ مگر یُتُے نہ چھُے نہٕ کینٛہہ۔ عقلیات بیوٗٹھٕے، نہ خۄدا گژھِ آسُن، خۄدا گژھِ کُن آسُن۔ مگر یُتُے چھُنہٕ کینٛہہ۔ اَمہِ پتہٕ کیٛاہ چھُ؟ اَمہِ پتہٕ چھُ یہِ زِ اِنسان سُنٛد عقلٕے یٲژ نہٕ، بلکہِ اِنسان سُنٛد قلب و دِل گژھِ اللہ تعالیٰ ہَس برونٛہہ کَنہِ سرنڈر۔ دِلس منٛز گژھِ خۄدا وَسُن۔ دِلس منٛز۔ بلال حبشی رضی اللہ عنہ، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد مؤذن، یہِ اوس أکِس کٲفِر سُنٛد، أکِس مُشرِک سُنٛد غلام۔ مگر أمۍ اوٚن ایمان۔ پیغمبر سٕنٛدِس حقانیتس پٮ۪ٹھ ییٚمہِ ساتہٕ وُچھ، اوٚنُن ایمان۔ ییٚمہِ ساتہٕ أمۍ سٕنٛدِس مٲلکس فِکرِ توٚر، ہُمۍ اوٚن ایمان، میٲنۍ نوکرن اوٚن ایمان، میٲنۍ غلامن اوٚن ایمان، یہِ اوٚنُکھ یہِ رٔٹِتھ، بلال حبشی، یہِ ترٛووُکھ تاپہٕ دٔسۍ سیٚکہِ پٮ۪ٹھ ننٛگہٕ۔ پٮ۪ٹھٕ ترٛٲیہَس بٔڑۍ بٔڑۍ پَلو۔ پٮ۪ٹھٕ لگٲیہَس کوٹ۔ یُس یہِ مٲلِک اوس، یہِ اوس اَنان لۄکُٹ پۄتُل اوس أمِس اَتھَس کٮ۪تھ، یُس پۄتُل اوسُس اَنان برونٛہہ کَنہِ، دَپان اوس، "ہو ییٚمۍ سُنٛد ناو، ہو لات، ہو وَنو ہُبل، وَنو عُزا۔" أمِس یِمَن ہٕنٛدۍ ناو۔ مگر بلال حبشی کیٛاہ وَنان؟ اَتھ سخت ٹارچرَس منٛز تہِ بلال حبشی کیٛاہ وَنان؟ احد، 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 اَکھ خۄدا۔ خۄدایَس بغٲر ہیوٚتُن نہٕ دوٚیِم ناو۔ یہِ أمۍ کیٛاہ کٔرمٕژ سرنڈر؟ أمۍ چھُ دِلَس منٛز ژامُت یہِ خۄدا۔ دِلَس منٛز ییٚمہِ ساتہٕ ژاس، یہِ مَرِ تہِ، مگر یہِ کَرِ نہٕ اقرار بدل کینٛہہ۔ یِتھَے پٲٹھۍ اوس رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد اکھ بوٚڑ صحابی حضرت عمار، عمار یاسر۔ مٲلِس اوسُس ناو یاسر، تَوَے چھِس وَنان عمار یاسر۔ أمِس ٲس موج سُمیہ۔ عمارن، أمۍ سٕنٛدۍ مٲلۍ یاسرن، أمۍ سٕنٛدۍ ماجہِ سُمیہ، ترٛٮ۪نوٕنی اوٚن یہِ گۄڈَے اِسلام۔ یِم ٲسۍ غریٖب۔ ییٚمہِ ساتہٕ یِہنٛدٮ۪ن دٔچھُن کھورِ أمیٖر بُت پرستن فِکرِ توٚر، یِمو چھُ ایٖمان اوٚنمُت، یِم کٔرِکھ ترٛٮ۪نوَے گِرفتار۔ موج ژھٕنیہَس مٲرِتھ۔ گۄڈٕ کٔرٕکھ سۄے کَتھ۔ یہِ سُمیہ چھِ اِسلامٕچ گۄڈٕنِچ شہیٖد۔ گۄڈٕنِچ زٔنۍ یۄس اِسلامَس منٛز شہیٖد گٔے، سۄ ٲس عمار یاسر سٕنٛز موج حضرت سُمیہ۔ مٲلِس کیٛاہ کوٚرہَس یاسرَس؟ مٲلِس یاسرَس لٲج حظ أکِس زنٛگہِ اکھ رز، بیٚیِس زنٛگہِ بیٛاکھ رز۔ یہِ رز گٔنٛڈٕکھ یپٲرۍ أکِس اوٗنٹَس سۭتۍ، یہِ رز گٔنٛڈٕکھ یپٲرۍ بیٚیِس اوٗنٹَس سۭتۍ۔ ہُمِس اوٗنٹَس تہِ ترٛووُکھ ٹاس، سُہ پَکنووُکھ ہُپٲرۍ، ییٚمِس اوٗنٹَس تہِ ترٛووُکھ ٹاس، یہِ پَکنووُکھ یپٲرۍ، أمِس گٔے زٕ۔ یہِ گوٚو شہیٖد۔ یہِ سورُے اوس ماجہِ ہُنٛد مَرُن، مٲلۍ سُنٛد مَرُن، اَتھ وجیح تریٖن حالتس منٛز اوس عمار پنٛنیو أچھو وٕچھان۔ پنٛنیو أچھو وٕچھان۔ پتہٕ ووٚنُکھ عمارس، "ژےٚ کیٛاہ کَروے؟ ژٕ چھُکھا وُنہِ تٔتھۍ دیٖنس پٮ۪ٹھ یُس پیغمبرن چھُ اوٚنمُت کِنہٕ ژٕ چھُکھ پننِسٕے دیٖنس؟" دوٚپُن، "بہٕ چھُس پننِسٕے دیٖنس پٮ۪ٹھ۔" أمۍ کوٚر اِنکار۔ دوٚپُن، "نہ کیٛاہ چھُ؟ بہٕ چھُس پرٛٲنِسٕے دیٖنس پٮ۪ٹھ۔" ترٛووُکھ یَلہٕ۔ مگر دِلس منٛز کیٛاہ اوسُس؟ دِلس منٛز اوسُس خۄدا۔ مگر زبانہِ پٮ۪ٹھ کیٛاہ درٛاس؟ بُت۔ دِلس منٛز اوس شُکُر۔ اَسہِ چھِنہ، اَسہِ چھِ أکِس چیٖزس پٮ۪ٹھ نہ بَڑٕ اعتراض کران۔ باقی مُسلمان چھِ اَسہِ أکِس چیٖزس، أکِس عقیٖدس پٮ۪ٹھ بَڑٕ اعتراض کران۔ سُہ گوٚو تقیہ۔ کیٛاہ گوٚو؟ تقیہ چھو پَے کیٛاہ گوٚو؟ چھُپاوُن۔ تِکیٛازِ سون دیٖن چھُ گُزریومُت تِمن مرحلن منٛز، ییٚتہِ أسۍ ظٲلمن ہٕنٛدۍ شِکار گٔے۔ تَتہِ اوس دَپان سانیو ائمو، پَنُن دیٖن چھُپٲیِو۔ ظٲہِر مہٕ کٔرِو، پَنُن پان مہٕ ترٛٲیِو ہلاکتس منٛز۔ مگر گۄڈٕنیُک تقیہ کرن وول کُس اوس؟ گۄڈٕنیُک تقیہ کرن وول اوس یِہوٚے حضرت عمار۔ ودان ودان آو وۄنۍ پیغمبرس۔ ودان ودان۔ دوٚپُس، یا رسول اللہ، مےٚ حض گٔے غلطی۔ دوٚپُس، کیٛاہ غلطی گٔے؟ دوٚپُس، مےٚ حض ووٚن زبانہِ سۭتۍ، بہٕ چھُسو تۄہہِ سۭتۍ۔ پیغمبر دوٚپنَس، دِلس منٛز کیٛاہ اوسُے؟ دوٚپنَس، دِلس منٛز اوسُم چون خۄدا تہٕ ژٕ۔ دوٚپُس، تیٚلہِ چھُنہٕ مطلب۔ زبانہِ سۭتۍ ووٚنُتھ بدل چیٖز، مگر دِلس منٛز اوسُے، اصلی چیٖز چھُ دِل۔ زبانہِ سۭتۍ ووٚنُتھ ژےٚ بدل چیٖز، تہٕ نہ چھُنہٕ مسلہٕ کینٛہہ۔ دِل گژھِ اللہ تعالیٰ ہَس برونٛہہ کَنہِ تسلیٖم خاموش۔ ییٚمہِ ساتہٕ دِل تسلیٖم کوٚرُکھ، بس چھُ ٹھیٖک۔ اس لیے ترٛےٚ چیٖز ؤنۍ مےٚ سرنڈر کر۔ کیٛاہ کیٛاہ ؤنۍ؟ گۄڈٕ ووٚنُم کیٛاہ؟ جسم۔ دوٚیِم کیٛاہ ووٚن؟ عقل۔ ترٛیٚیِم کیٛاہ ووٚن؟ دِل۔ یُس جسم سرنڈر کرِ، أمِس دَپان، أمۍ اوٚن اسلام۔ یہِ گوٚو کیٛاہ؟ یہِ کیٛاہ گوٚو؟ مُسلمان۔ ییٚمۍ دِل سرنڈر، ییٚمۍ عقل سرنڈر کوٚر، یہِ دَپان، أمِس ہسا چھُ علم کوٚر أمِس۔ أمۍ کوٚر علم حٲصِل۔ علمی طور چھُ، معرفت چھِ أمِس۔ مگر ییٚمۍ دِل سرنڈر کوٚر، یہِ کیٛاہ گوٚو؟ یہِ گوٚو مومن، یِہوٚے گوٚو ایٖمان۔ تہٕ اسلام چھُنہٕ اَسہِ وَنان، قرآن چھُنہٕ اَسہِ وَنان خٲلی مُسلمان بٔنِو۔ قرآن چھُ دَپان مومن بٔنِو۔ مومن گوٚژھ آسُن۔ ژےٚ چھُے نہٕ جسمٕے یوت سرنڈر کرُن کینٛہہ، ژےٚ چھُے دِل تہِ سرنڈر کرُن۔ توے آیہِ واریاہ نفر پیغمبر اکرم صلی اللہ علیہ وسلم، دوٚپُس، یا رسول اللہ، اَسہِ حض اوٚن ایٖمان۔ قالت الاعراب آمنا۔ یِم واریاہ بادیہ نشیٖن آے پیغمبرس، دوٚپُس، اَسہِ حض اوٚن ایٖمان۔ جبریٖل گوٚو نٲزِل، جبریٖل وَنان پیغمبرس، دَپان چھُس، یا رسول اللہ، یِمن وَن، قل لم تؤمنوا، تۄہہِ نہ اوٚنوٕ نہٕ ایٖمان کینٛہہ۔ کیٛازِ؟ ولما یدخل الایمان فی قلوبکم، وُنہِ نہ چھُنہٕ ایٖمان تُہنٛدٮ۪ن دِلن منٛز دٲخل گوٚمُت۔ تۄہہِ نہ چھُو اصلی سرنڈر کوٚرمُت۔ دِلن منٛز چھُنہٕ ژامُت۔ دِلن منٛز کر آسہِ؟ ییٚمہِ ساتہٕ یہِ تہِ پیغمبر حُکُم دی، تَتھ پٮ۪ٹھ گژھِ نہٕ چوٗں چرا آسُن کینٛہہ۔ یہِ تہِ تورٕ حُکُم آسہِ۔ کانٛہہ وَنہِ، اللہ تعالیٰ ہن ووٚن یِتھ پٲٹھۍ، اللہ تعالیٰ ہَس پَزِ یِتھ پٲٹھۍ۔ اے، یہِ ژےٚ خۄدایَن ووٚنُے تی چھُ وَنُن۔ ایٖمان گوٚو یی۔ ایٖمان اَنُن مطلب کیٛاہ گوٚو؟ اللہ تعالیٰ ہن ووٚن نمازِ صبح چھِ زٕ رکعت، ژٕ مان زٕے رکعت۔ کانٛہہ دَپہِ ہے نمازِ صبح چھُ آسان واریاہ فرصت تہِ، وقت تہِ، ضوٚرَتھ تہِ چھِ ورزش کرنٕچ۔ اللہ تعالیٰ تھایہِ اَتھ دۄیہِ بدلہٕ کٔژ؟ 10 کھنٛڈا تہٕ پَرو۔ شامَس شامٕے تھٔکمٕتۍ تہٕ ژٔلمٕتۍ، دۄہَس چھِ آسان موٚزوٗرۍ کران، شامَس تھٔکمٕتۍ تہٕ ژٔلمٕتۍ، پَتہٕ چھِ اللہ تعالیٰ ہَن تھٲومٕتۍ ترٛےٚ تہٕ ژور، گٔے سَتھ وٲجِب۔ اَتہِ گژھِ آسٕنۍ زٕے۔ نہ، یہِ نہ چھُنہٕ ژےٚ تام کینٛہہ۔ یہِ خۄدایَن چھُ ژےٚ ووٚنمُت، تی چھُ۔ پَنُن چھُنہٕ، نہ چھِ پَنُن کینٛہہ کٔمی اَنٕنۍ، نہ چھُ پَنُن کینٛہہ زیادٕ کَرُن۔ اَسہِ یہِ تہِ چھُ، تہِ چھُ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ تَوَے وَنان، ما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یہِ تۄہہِ پیغمبرن چھُنو دیُتمُت اوٚنمُت، تی رٔٹِو، یہِ مےٚ پیغمبر نِش منع چھُ کوٚرمُت، تَمہِ نِش روٗزِو دوٗر۔ بس یہِ پیغمبرن چھُ ووٚنمُت، تی چھُ رَٹُن۔ ژےٚ نہ چھے پنٕنۍ عقل استعمال کرٕنۍ۔ کانٛہہ کرِ پنٕنۍ عقل استعمال، کانٛہہ کرِ استدلال، کانٛہہ کرِ بدل بدل چیٖز، یِم چھِنہٕ چلان۔ قرآنٕچ تفسیٖر گژھِ پیغمبر کرُن، نمازِ ہُنٛد طریٖقہٕ گژھِ پیغمبر وَنُن، روزٕ کِتھ پٲٹھۍ چھُ دَرُن، یہِ تہِ گژھِ پیغمبر۔ پَنُن چھُنہٕ کَرُن، پَنُن چھُے ژےٚ کانٛہہ اختیار۔ یہِ سورُے رَٹان، یہِ چھُ خۄداے سُنٛد رَٹُن۔ خۄدا چھُ دِوان پیغمبر سٕنٛز۔ اللہ تعالیٰ دَپان، یِہوٚے چیٖز چھُ ساروی کھۄتہٕ بوٚڑ۔ اگرے حضرت ابراہیم علیہ السلامس اللہ تعالیٰ ہن بوٚڑ اجر دیُت، کَمہِ خٲطرٕ دیُتنس؟ یہِ خۄدایَن ووٚننس، تہِ کوٚر حضرت ابراہیم۔ اللہ تعالیٰ ہن دوٚپنس، ہجرت کر، کٔرٕن ہجرت۔ اللہ تعالیٰ ہن دوٚپنس، نیٚچوٗ کر ذبح، ووت تیار نیٚچوٗ ذبح کرنہٕ خٲطرٕ۔ اللہ تعالیٰ ہن دوٚپنس، نارس منٛز چھُے وَسُن، نارس منٛز ووت گُلزار۔ إذ قال له ربه أسلم، قال أسلمت لرب العالمين۔ ییٚمہِ ساتہٕ اللہ تعالیٰ ہن أمِس دوٚپ، "او، تسلیٖم گژھ"، یہِ اوس دَپان، "بہٕ گوس اللہ تعالیٰ ہس، اللہ رب العالمینس برونٛہہ کنہِ سر تسلیٖم۔" ییٚمہِ ساتہٕ پننِس نیٚچوِس حضرت اسماعیلس مارنہٕ خٲطرٕ کوٚت ووت؟ میدانِ مِنا۔ أمِس دوٚپُن، "بیٚہہ، اَتھ چھِ کھۄر گٔنٛڈمٕژ۔" شرٛاکھ کٔڑٕن، فوٹو وٕچھنَس۔ اللہ تعالیٰ وَنان، اَتھ حالتس یُتھُے یِم حالت گٔے نا، مول گوٚو نیٚچوٗ مارنہٕ خٲطرٕ تیار، نیٚچوٗ گوٚو پنُن پان ذبح کرناونہٕ خٲطرٕ۔ کٔمۍ سٕنٛدِس حُکمس پٮ۪ٹھ؟ خۄداے سٕنٛدِس۔ ییٚلہِ خۄداے سٕنٛدِس حُکمس پٮ۪ٹھ اکھ مرنہٕ تام مارنہٕ خٲطرٕ تیار گوٚو، اللہ تعالیٰ وَنان، فلما أسلما، وۄنۍ ییٚمہِ ساتہٕ تِم دۄنوَے مُسلمان گٔے، وۄنۍ ییٚمہِ ساتہٕ تِم دۄنوَے سر تسلیٖم خم گٔے۔ یہِ چھُ اسلام، اصلی اسلام چھُ یہِ۔ اَسہِ چھُ گوٚمُت یہِ اسلام۔ اسلام اَنُن گوٚو نہٕ پنٕنۍ چویِس، اسلام اَنُن گوٚو خۄدا صٲبُن حُکُم، اللہ تعالیٰ سُنٛد، پیغمبر سُنٛد فرمان۔ اللہ تعالیٰ وَنان، فلما أسلما وتله للجبين، ییٚمہِ ساتہٕ جبیٖن پنٕنۍ ترٛٲوٕن میدانِ مِناہس منٛز، پتہٕ ییٚمہِ ساتہٕ چھُرۍ پھِرٕنۍ، اللہ تعالیٰ دوٚپنس، قد صدقت الرؤيا، اے ابراہیم، ژےٚ کوٚرُتھ پنُن خواب پوٗرٕ۔ ییٚمہِ ساتہٕ یِژھ کٲم کرِ، پتہٕ اللہ تعالیٰ وَنان، ولقد اصطفيناه في الدنيا وإنه في الآخرة لمن الصالحين۔ اَسہِ دیُت أمِس دُنیاہَس منٛز تہِ اکھ تھوٚد عہدٕ، یہِ چھُ ٲخرتَس منٛز تہِ کانٛہہ صالحیٖنَن منٛز۔ یِہوٚے بنوو اللہ تعالیٰ ہن پنُن خلیٖل۔ أمۍ سٕے ووٚنُن، مےٚ دِتۍ مےٚ ژےٚ تمام زٔمیٖنٕکۍ خزانہٕ۔ تِکیٛازِ ییٚمہِ ساتہٕ پنُن دوست بنوو، دوستس سۭتۍ چھُنہٕ پنُن چندٕ پتہٕ الگ آسان۔ برادرس سۭتۍ ہیٚکہِ اِنسان دٔپِتھ، ژےٚ چھُے پنُن چندٕ، مےٚ چھُ پنُن خرچہٕ۔ مگر دوستی منٛز کیٛاہ چھِ کران؟ دوستی منٛز چھِنہٕ الگ الگ بٹوٕ تہٕ الگ الگ چندٕ آسان کینٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ پروردگارن حضرت ابراہیم بنوو دوست، بنووُن خلیل اللہ۔ ییٚمہِ ساتہٕ خلیل اللہ بنوو، اللہ تعالیٰ دپان، ولله خزائن السماوات والأرض۔ اللہ تعالیٰ ہس نِش چھِ زٔمیٖنن تہٕ آسمانن ہٕنٛز خزانہٕ۔ مگر کٔمۍ سٕنٛدۍ خزانہٕ چھِ یِم؟ گوٚو یِمے خزانہٕ بنے کٔمۍ سٕنٛدۍ؟ حضرت۔ تَوَے وَنان اللہ تعالیٰ، فله أجره عند ربه۔ أمۍ سُنٛد اجر چھُ آسان کٔمِس؟ أمۍ سٕنٛدِس رۄبَس نِش۔ رۄبَس نِش اجر۔ اَتہِ چھُنہٕ اللہ تعالیٰ وَنان جنت آیہِ دی، جنت نِش آ بچایی، یہِ چھُنہٕ وَنان۔ سُہ گوٚو لۄکُٹ چیٖز۔ اَتہِ چھُ اللہ تعالیٰ وَنان اجر کٔمِس نِش چھُ؟ اَسہِ کَتھ کُن چھُ؟ ییٚلہِ اللہ تعالیٰ دَپہِ اجر چھُ خۄدایَس نِش، أسۍ کٔمِس کُن وٕچھو؟ مثلاً اگر تُہٕنٛدِس محلس منٛز کانٛہہ شخص اعلان کرِ، جوانو، جوانن خٲطرٕ کرِ، اگر یہِ فلٲنۍ کٲم کٔرِو، تۄہہِ دِمو انعام، بہٕ دِمو بوٚڑ انعام۔ تُہٕنٛدِس محلس منٛز کرِ یِتھ پٲٹھۍ اعلان، اگر یہِ فلٲنۍ کٲم کٔرِو، تۄہہِ دِمو یہِ انعام۔ یِم سٲری جوان کتھ کُن وٕچھان؟ یُس یہِ وَنان چھُ، یہِ چھا خرٕچ تہِ کران زانٛہہ کِنہٕ أمۍ چھا زانٛہہ چندس منٛز اَتھٕ ترٛوومُت تہِ کِنہٕ نہ؟ اگر یِمن ترِ فِکرِ، أمۍ آسہِ نہٕ زانٛہہ کٲنٛسہِ کینٛہہ دیُتمُت، یہِ کَرِ، نیرِ کَتھ کٲم کَرِ؟ اگر ییٚتہِ سٲری وٕچھن، نا، یہِ ہا چھُ دِنہٕ وول، أمۍ ہا چھُ ہمیشہِ دیُتمُت، أمِس اوس ہمیشہِ اَتھٕ یَلہٕ، سٲری کیٛاہ نیرن؟ گوٚو، ییٚمہِ ساتہٕ کانٛہہ دَپہِ، مےٚ نِش چھُ انعام، سٲری کٔمِس کُن وٕچھن؟ دِنہٕ وٲلِس کُن۔ یِتھَے پٲٹھۍ اللہ تعالیٰ دَپان، فَلَهُ أَجْرُهُ عِنْدَ رَبِّهِ، أمۍ سُنٛد اجر چھُ أمۍ سٕنٛدِس رۄبَس کُن۔ اگر یہِ رۄب وَنان، مےٚ نِش چھُ اجر، أسۍ وَنو خۄداے سٕنٛز کِبریٲیی، أسۍ وٕچھو خۄداے سُنٛد بجر، أسۍ وٕچھو خۄداے کوٗتاہ بوٚڑ چھُ، انعام تہِ کوٗتاہ بوٚڑ آسہِ۔ یِہوٚے بوٚڑ انعام یُس چھُ، یہِ چھُے چون، اگر ژٕ خۄداے سٕنٛدِ خٲطرٕ کرکھ۔ حضرت ابراہیم علیہ الصلوۃ والسلامس دِژٕکھ دُنیاہس منٛز امامت، امامتُک عہدٕ دیُتنس اللہ تعالیٰ۔ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا، ساروی کھۄتہٕ بوٚڑ عہدٕ۔ بس انسان گژھِ یِتھ پٲٹھۍ آسُن مُخلص اللہ تعالیٰ ہس برونٛہہ۔ أمۍ سُنٛد نعرٕ کیٛاہ گژھِ آسُن؟ أمِس انسان سُنٛد، أمِس مومنہٕ سُنٛد نعرٕ کیٛاہ چھُ؟ أکِس مومنہٕ سُنٛد نعرٕ کیٛاہ چھُ؟ یُس یُتھ مومن آسہِ، یُس اللہ تعالیٰ ہس برونٛہہ کنٮ۪تھ ہر تسلیٖمِ، أمۍ سُنٛد نعرٕ کیٛاہ گژھِ آسُن؟ قرآنِ مجیٖد دپان پیغمبرس، أمۍ وَن، قُلْ إِنَّ صَلَاتِي وَنُسُكِي وَمَحْيَايَ وَمَمَاتِي لِلَّهِ رَبِّ الْعَالَمِينَ۔ اے پیغمبر، یِمن وَن، تُہۍ ؤنِو کیٛاہ؟ میانہِ نمازٕ، میٲنۍ روزٕ، میانہِ قربٲنی، میون زِندٕ آسُن، میون مرُن، سورُے کٔمۍ سٕنٛدِ خٲطرٕ؟ اللہ رب العالمین۔ یہِ لِلّٰہ ییٚمہِ ساتہٕ وَنان چھِ نا لِلّٰہ، خۄداے سٕنٛدِ خٲطرٕ۔ یہِ لام اللہس پٮ۪ٹھ یُس چھُنا آمُت، پتہٕ چھُ ووٚنمُت لِلّٰہ۔ اَمیُک مطلب گوٚو عربی پٲٹھۍ، عربی گرامرس منٛز چھِ اَتھ وَنان اختصاص، یعنی صرف تہٕ صرف کٔمۍ سٕنٛدِ خٲطرٕ؟ خۄداے سٕنٛدِ۔ اگرے لِلّٰہ آسہِ، پتہٕ ییٚمہِ ساتہٕ اِنسان لِلّٰہ کانٛہہ کٲم کرِ، یہِ چھُ خۄداے سٕنٛدِ خٲطرٕ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن ووٚن حضرت علی علیہ الصلوۃ والسلامس، ییٚمہِ ساتہٕ ہجرت ٲسٕس کران، دوٚپنس، یا علی، ژےٚ چھُے میٲنِس بسترس پٮ۪ٹھ شۄنٛگُن۔ زُو ما دوٚپنس دیُن؟ کیٛاہ دوٚپنس؟ حضرت علی علیہ الصلوۃ والسلامن کیٛاہ ووٚن؟ دوٚپنس، بہٕ حض شۄنٛگہٕ۔ بہٕ چھُس، اگرے تُہُنٛد زُو بچہِ، بہٕ حض۔ حضرت علی کیٛاہ دپان؟ بہٕ شۄنٛگہٕ۔ یہِ چھُ آمُت رِوایتس منٛز نوم، نام، یعنی سیوٚد حض شۄنٛگُن، بہٕ شۄنٛگہٕ۔ کُس شۄنٛگہِ؟ حضرت علی۔ کُس حضرت علی؟ یُس راتس 1000 رکٲژٕ، سُے دپان بہٕ شۄنٛگہٕ۔ مگر أسۍ دپو، یا علی، ژےٚ چھُیا شۄنٛگُن پننِس اَتھس منٛز؟ آیا شۄنٛگُن چھا اِنسانس پننِس اختیارس منٛز؟ تۄہہِ چھو پَے راتھ شامس کٔژِ بجہِ شۄنٛگِو؟ کٲنٛسہِ کانٛہہ ہیٚکیٛاہ ؤنِتھ؟ تۄہہِ منٛز ہٮ۪کن سٲری ؤنِتھ، اَسہِ کٔژِ بجہِ ترٛٲو بسترس منٛز لَب؟ نیٚنٛدٕر کر آیہِ؟ یہِ چھَنہٕ کٲنٛسہِ۔ تِکیٛازِ یہِ چھُنہٕ اِنسانَس پنٛنِس اختیارَس منٛز کینٛہہ۔ ما چھُ؟ گۄڈٕ چھُ حواس بیٚہوان، پَتہٕ چھِ وارٕ وارٕ أچھ وَٹنہٕ یِوان، أتھۍ سۭتۍ چھُ پٮ۪وان۔ یہِ چھَنہٕ پَیی لَگان کَر۔ حضرت علی کیٛاہ دَپان؟ بہٕ شۄنٛگہٕ۔ وۄنۍ روٗد حضرت علی پیغمبر سٕنٛدِس بسترس پٮ۪ٹھ، کپر ژادر ٲس، یہِ ترٛٲوٕن کلہٕ پٮ۪ٹھ، یِم أنٛدۍ أنٛدۍ ٲسۍ، تِمن چھُ پَے پیغمبر چھُ شۄنٛگِتھ۔ وۄنۍ پٔزی پٲٹھۍ حضرت علی اوسا شۄنٛگِتھ کِنہٕ لَر ٲسٕن تھٲومٕژ؟ یہِ کُس ہیٚکہِ ؤنِتھ، اگرے تۄہہِ برونٛہہ کنہِ کانٛہہ لَر آسہِ ترٛٲوِتھ، أچھ آسن بنٛد کٔرمٕژ، یہِ کُس ہیٚکہِ ؤنِتھ یہِ چھا شۄنٛگِتھ کِنہٕ نہ؟ ژٕ ہٮ۪ککھا ؤنِتھ؟ وَنان چھِ پٔزی پٲٹھۍ أمۍ آسہِ نقلی طور أچھ بنٛد کٔرمٕژ، یہِ آسہِ ہُشارٕے۔ نقلی کھرٛۄکھ تہِ آسہِ کران، مگر یہِ آسہِ، وۄنۍ کُس ہیٚکہِ ؤنِتھ یہِ چھا پٔزی پٲٹھۍ کانٛہہ نفر شۄنٛگِتھ کِنہٕ نہ؟ ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ صرف ہیٚکہِ اکھ نفر ؤنِتھ۔ کُس؟ شۄنٛگن وول۔ شۄنٛگن وولُے دَپہِ، بہٕ ہسا اوسُس شۄنٛگِتھ۔ بیٚیہِ ہیٚکہِ نہٕ کانٛہہ ؤنِتھ۔ ما ہیٚکہِ؟ وۄنۍ کُس وَنہِ حضرت علی اوس بسترِ رسالتس پٮ۪ٹھ شبِ ہجرت شۄنٛگمُت؟ تٔمِس ما ہیٚکہِ کانٛہہ ؤنِتھ؟ تہٕ ووٚنمُت چھُنہ زانٛہہ۔ پننہِ شۄنٛگنُک چھُنہ ووٚنمُت زانٛہہ۔ زٕہٕنۍ چھُنہ ووٚنمُت۔ کُنہِ شۄنٛگنُک چھُنہٕ، مگر اَکہِ شۄنٛگنُک چھُ ووٚنمُت۔ کُس شۄنٛگُن؟ یِہوٚے شۄنٛگُن یُس شبِ ہجرت بسترِ رسالتس پٮ۪ٹھ علی علیہ الصلوۃ والسلام۔ تَمہِ ساتہٕ کیٛاہ ووٚنُن؟ دوٚپُن، خۄداے سُنٛد قسم، یِژھ میٖٹھ نِندٕر چھَم نہٕ زانٛہہ کٔرمٕژ۔ پننہِ ماجہِ ہٕنٛدِ کۄچھِ منٛز تہِ چھَم نہٕ یِژھ میٖٹھ نِندٕر کٔرمٕژ، یِژھ میٖٹھ نِندٕر بسترِ رسالتس پٮ۪ٹھ شبِ ہجرت کٔر۔ اللهم صل على محمد وآل محمد۔ بسترِ رسالتس پٮ۪ٹھ ییٚمہِ ساتہٕ شبِ ہجرت ییٖژاہ میٖٹھ نِندٕر کٔر، سُہ تہِ کُس یُس راتس شۄنٛگٲنی اوس، یُس راتس نٮ۪ماز اوس پران۔ از کِتھ پٲٹھۍ گژھِ میٖٹھ نِندٕر کران؟ تِکیٛازِ اللہ تعالیٰ ونان اَمے سۭتۍ، اللہ تعالیٰ اتھ شۄنٛگنس متعلق، حضرت علی سٕنٛدِس زُو دِنس متعلق ونان سورہ بقرہس منٛز، وَمِنَ النَّاسِ مَن یَشْرِی نَفْسَهُ ابْتِغَاءَ مَرْضَاتِ اللَّهِ وَاللَّهُ رَءُوفٌ بِالْعِبَادِ۔ لُکن منٛز چھِ کینٛہہ لُکھ یِم پنُن زُو خۄدایس چھِ کٕنان، اورٕ چھِ خۄداے سٕنٛز مرضی حٲصِل کران۔ دراصل اللہ تعالیٰ سۭتۍ اوس حضرت علی علیہ الصلوۃ والسلامن سودا کوٚرمُت، پروردگارا، بہٕ کٕنے پنُن زُو، ژٕ رَٹھ تِم اورٕ پنٕنۍ مرضی۔ حضرت علی علیہ الصلوۃ والسلامن کُن پنُن زُو۔ ییٚمہِ ساتہٕ سورُے بدن کُنُن، ییٚمہِ ساتہٕ سورُے بدن گوٚو سرنڈر، أچھ تہِ گٔے سرنڈر، کن تہِ گٔے سرنڈر، اَتھٕ تہِ گٔے سرنڈر، کھۄر تہِ گٔے سرنڈر۔ ییٚمہِ ساتہٕ سورُے خۄداے سٕنٛدِ خٲطرٕ، ییٚمہِ ساتہٕ سورُے خۄداے، اگر یہِ اَتھٕ خۄداے سٕنٛدِ خٲطرٕ اوس، یہِ کیٛاہ بنہِ تیٚلہِ؟ یِہوٚے اَتھٕ بنہِ خۄداے سُنٛد اَتھٕ۔ اگر یہِ أچھ خۄداے سٕنٛدِ خٲطرٕ ٲس، یہِ کیٛاہ بنہِ؟ خۄداے سٕنٛدِ۔ اگر یہِ کَن خۄداے سٕنٛدِ خٲطرٕ ٲس، یہِ کیٛاہ بنہِ؟ خۄداے سٕنٛدِ کَن۔ اگر یہِ زبان خۄداے سٕنٛدِ خٲطرٕ ٲس، یہِ کیٛاہ بنہِ؟ توے علی علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ سورُے پان سرنڈر کران، یہِ اَتھٕ علی سُنٛد چھُ بنان کیٛاہ؟ ید اللہ۔ یِم کھۄر چھِ بنان رجل اللہ، یِم أچھ چھِ بنان عین اللہ، یہِ زبان چھِ بنان لسان اللہ، یہِ بُتھ چھُ بنان وجہ اللہ، یِم کَن چھِ بنان اذن اللہ، یہِ روح چھُ بنان روح اللہ، یہِ نفس چھُ بنان نفس اللہ، تہٕ پوٗرٕ وجوٗد چھُ بنان امیر المومنین علی ابن ابی طالب علیہ السلام۔ تہٕ یِمنٕے نفرن متعلق اللہ تعالیٰ ونان، فلہ اجرہ عند ربہ، یِہُنٛد اجر چھُ یِہنٛدِس رۄبس۔ لا خوف علیہم ولا هم یحزنون۔ یِمن کُس خوف اوس؟ آ، سٲری نفر ٲسۍ کتھ کران، ییٚمہِ ساتہٕ حضرت علی شۄنٛگِتھ اوس، آرام سان شۄنٛگِتھ، یہِ چھَس پَے، یِم ہا چھِ پرٛاران، کر میلہِ موقعہٕ، اندر اژو، اَتہِ چھِ پیغمبر بِہِتھ، یہِ کرون شہیٖد۔ علی علیہ الصلوۃ والسلام چھِ زانان، یِم چھِ مارنہٕ خٲطرٕ آمٕتۍ، مگر توتہِ آرام سان شۄنٛگان، کانٛہہ خوفا چھُنہٕ۔ کیٛازِ؟ اللہ تعالیٰ چھُ وَنان، لا خوف علیہم ولا ہم یحزنون۔ یِمن چھُنہٕ کانٛہہ خوف آسان، یِمن چھُنہٕ کانٛہہ پریشٲنی آسان۔ کۄس پریشٲنی آسہِ حضرت علی علیہ السلام؟ کُس خوف آسہِ ہا ییٚمہِ ساتہٕ پَے اوس، جبریٖل تہِ چھُ حفاظت کرنہٕ خٲطرٕ، میٖکٲیٖل تہِ چھُ حفاظت کرنہٕ خٲطرٕ۔ بس یہِ گوٚو وجوٗد پنُن اللہ تعالیٰ ہَس برونٛہہ کنہِ نٔمراوُن۔ تہٕ اسلام چھُ اَسہِ دَپان یِہوٚے وجوٗد نٔمراوُن۔ یہِ عقل کرو استعمال اَمہِ خٲطرٕ اللہ تعالیٰ سٕنٛدِ عبادت کرُن۔ یہِ دِل کرو استعمال اللہ تعالیٰ سٕنٛدِ عبادت کرُن۔ یہِ جسم کرو استعمال اللہ تعالیٰ سٕنٛدِ عبادت۔ ہر چیٖز جُکاو ژٕ خۄداے سٕنٛدِ خٲطرٕ۔ ییٚمہِ ساتہٕ ہر چیٖز جُکہِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یِہوٚے گوٚو ایٖمان، حقیٖقی ایٖمان۔ امام حسین علیہ الصلوۃ والسلام تہِ ییٚمہِ ساتہٕ میدانِ کربلاہَس منٛز یِوان، ٲخری جملہٕ کیٛاہ چھُ امام حسین سُنٛد میدانِ کربلاہَس منٛز؟ ٲخری جملہٕ، ٲخری جملہٕ چھُ یہِ، ییٚمہِ ساتہٕ امام حسین علیہ السلامن پنُن سر ترٛوو میدانِ کربلاہَس منٛز سجدٕ کِس حالتس منٛز، تَمہِ ساتہٕ چھِ امام حسین سٕنٛدۍ یِمے زٕ ترٛےٚ جملہٕ، رضا بقضائک، پروردگارا، چٲنِس قضا و قدرس پٮ۪ٹھ چھُس رٲضی۔ تسلیما لامرک، چٲنِس حُکمس پٮ۪ٹھ چھُس سر تسلیٖم۔ لا معبود سواک، ژےٚ بغٲر چھُنہٕ کانٛہہ عبادتس لایق۔ یا غیاث المستغیثین، اے مدد کرن وٲلۍ، ژٕے چھُکھ مدد۔ یِم چھِ امام حسین سٕنٛدۍ ٲخری، یعنی امام حسینن جُکوو پوٗرٕ پٲٹھۍ پنُن پان۔ پوٗرٕ تسلیٖم۔ حضرت علی علیہ الصلوۃ والسلامن اوٚن اکھ زُو بسترِ رسالتس پٮ۪ٹھ۔ اکُے زُو ہیٚتھ اوس نا، پننُے یوت زُو۔ اللہ تعالیٰ کیٛاہ دِژنَس؟ اللہ تعالیٰ دِژنَس پنٕنۍ رضایت تہٕ پنُن اختیار۔ امام حسین کٔژ زُو ہیٚتھ اوس آمُت؟ امام حسین اوس 270 زُو ہیٚتھ آمُت یور میدانِ کربلا۔ تہٕ یِم 270 زُو تہِ کتھ طریٖقس منٛز دیُت امام حسین علیہ السلام؟ کمہِ طریٖقہٕ دیُت امام حسینن پنُن زُو؟ حضرت امام زین العابدین بیمارِ کربلا ییٚمہِ ساتہٕ کوٗفہٕ واتنووُکھ، کوٗفہٕ کِس بازرس منٛز، کوٗفہٕ کِس بازرس منٛز چھُ حضرت سجاد علیہ الصلوۃ والسلام خطبہٕ دِوان۔ یِمن کوٗفہٕ کٮ۪ن چھُ خطبہٕ دِوان۔ اتھ خطبس منٛز چھُ حضرت سجاد علیہ الصلوۃ والسلام اکھ جملہٕ ونان۔ ارشاد فرماوان، "وأنا ابن في من يقتل صبرا۔ وأنا ابن من يقتل صبرا۔" بہٕ حض چھُس تٔمۍ سُنٛد نیٚچوٗ، بہٕ چھُس تٔمِس حسین سُنٛد نیٚچوٗ، یُس قتلِ صبر سۭتۍ آو کربلاہَس منٛز شہیٖد کرنہٕ۔ قتلِ صبر کیٛاہ گوٚو؟ حضرت سجاد دَپان، میون مول آو کربلاہَس منٛز قتلِ صبر سۭتۍ شہیٖد کرنہٕ۔ یہِ قتلِ صبر کیٛاہ گوٚو؟ دَپان، جٲہِلیتَس منٛز ییٚمہِ ساتہٕ پیغمبر اوس نہٕ آمُت، یِمن جٲہلن تہٕ یِمن کٲفرن تہٕ مُشرِکن اوس اکھ طریٖقہٕ۔ یِم ٲسۍ مٔنٛزۍ مٔنٛزۍ جانورس رٹان، پتہٕ ٲسِس نا اکہِ شرٛاکہِ ڈبہٕ سۭتۍ ذبح کران، بیٚیہِ کنہِ ٲسِس لگاوان، ٹاس ٲسِس لگاوان، لورِ ٲسِس لگاوان، یِتھے پٲٹھۍ ٲسِس ماران۔ ییٚمہِ ساتہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم مبعوث برسالت سپدو، پیغمبرن کوٚر منع، دوٚپنکھ، یِتھ پٲٹھۍ چھُ جانور مارُن حرام، یِتھ پٲٹھۍ ٲسۍزیو نہٕ ماران۔ جانور ییٚمہِ ساتہٕ مارُن آسیو، حیوان ییٚمہِ ساتہٕ ذبح آسیو کرُن، تَمہِ ساتہٕ ٲسۍزیو شاخ تیز کران، پتہٕ ٲسۍزیوس ترٛےٚ رگہٕ ژٹان، آرام سان ٲسۍزیو ماران۔ یِتھ پٲٹھۍ نہ ٲسۍزیو نہٕ جانور تہِ ماران کینٛہہ، حرام دیُت۔ أتھۍ یِتھ پٲٹھۍ مارنَس ٲسۍ جٲہِلیتَس منٛز وَنان قتلِ صبر۔ تہٕ حضرت سجاد دَپان، میون مول آو تِتھَے پٲٹھۍ مارنہٕ، یِتھ پٲٹھۍ اَتھ جاہِلیتَس منٛز جانور ٲسۍ ماران۔ کیٛازِ؟ ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلام کُنُے زوٚنُے روٗد نا میدانِ کربلاہَس منٛز، ژۄپٲرۍ چھِ تیٖر تہٕ نیزٕ تہٕ کان آمٕتۍ جسمِ مبارکس منٛز۔ امام حسینس چھنہٕ وۄنۍ ہٮ۪کتھا روٗزمٕژ کینٛہہ۔ امام حسین چھُنہٕ وۄنۍ اتھ گُرِس پٮ۪ٹھ ہٮ۪کان تٔرِتھ کینٛہہ۔ یِمن توٚر فِکرِ، امام حسین ہا پیوٚوُے۔ امام حسین ہا گژھ منٛز ووت، یہِ تہٕ سینڈل اوس۔ سینڈلس منٛز کیٛازِ ووٚنُکھ؟ تِکیٛازِ یِمن ٲس پَے اَسہِ کِتھ پٲٹھۍ چھُ یہِ مارُن۔ اَسہِ ہا چھُ تِتھَے پٲٹھۍ مارُن، یِتھ پٲٹھۍ قتل ٲسۍ کران، قتلِ صبر ٲسۍ کران۔ اَسہِ ہا چھِ تِتھَے پٲٹھۍ مارُن، یِتھ پٲٹھۍ جانور ٲسۍ ماران۔ اس لیے ووٚنُکھ اَتھ گوٚو یہِ قتل گاہَس منٛز، اَتھ سینڈلس منٛز۔ کوٚر۔ أمِس نہٕ کانٛہہ ہتھیار، تٔمۍ ہلمس منٛز کنہِ رچمٕژ لگان، امام حسینس لگان۔ ژۄپٲرۍ امام حسینس یِوان یِم تیٖر تہٕ کان۔ ییٚمہِ ساتہٕ یِم تیٖر تہٕ کان یِوان، امام حسین علیہ الصلوۃ والسلام، امام حسین علیہ الصلوۃ والسلام چھُنہ زٔمیٖنَس پٮ۪ٹھ یِوان۔ جناب زینب چھِ آسان قتل گاہَس کُن وٕچھان، اَمہِ تلہٕ زینبیَس پٮ۪ٹھ چھِ آسان وٕچھان۔ ییٚمہِ ساتہٕ جناب زینب وٕچھان، میٲنِس بٲیِس چھِ یِتھ پٲٹھۍ ماران، یِم چھا مُسلمان یِم ماران چھِ؟ ہے، پیغمبرن چھُنہ منع کوٚرمُت یِتھ پٲٹھۍ جانور مارنَس؟ جناب زینب تھاوان دۄنوَے اَتھٕ پننِس سرِ اطہرس پٮ۪ٹھ، دَپان چھَکھ، "أما فیکم مسلم، اے تۄہہِ منٛز چھُنا کانٛہہ مُسلمان؟ اے یِتھَے پٲٹھۍ چھا ماران؟ اے یا چھُ میون بوے، یا چھُ میدان، یا چھُ مدیٖنُک شہزادٕ۔" مگر کانٛہہ چھُنہٕ مانان جناب زینب سُنٛد کینٛہہ۔ جناب زینب سُنٛد توجہ نہٕ کران کِہیٖنۍ۔ جناب زینب کیٛاہ کرِ ییٚمہِ ساتہٕ پننِس بٲیِس وٕچھان یِتھ پٲٹھۍ مران؟ کٔمِس بُلایہِ؟ اَکہِ لَٹہِ ترٛوو اَمے تلے زینبیہ پٮ۪ٹھٕ جناب زینبن فراتس کُن نظر۔ فراتس پٮ۪ٹھ اوسُس نا بوے پیوٚمُت، اس لیے آواز دِوان، "عباس، ژٕ چھُکھا فرات کِس کِنارس پٮ۪ٹھ شۄنٛگِتھ؟ عباس، وَلہ پننِس بٲیِس کر مدد، عباس، بٲیِس حسینس ہا چھی ماران۔"